وقت بنیاو، اعلان گوٚو، موسیٰ علیہ السلامس آو وننہٕ، چانہِ کھۄتہٕ چھا دُنیاہس منٛز کانٛہہ عٲلِم؟ ناراض گٔیوا؟ پروا نمازٕے گۄڈٕ تیٚلہِ؟ کِنہٕ یِم 10 منٹ بوٗزِو؟ دوٚپیس، چانہِ کھۄتہٕ چھا دُنیاہس منٛز کانٛہہ عٲلِم؟ یام یہِ عٲلِم وننہٕ آو، موسیٰ علیہ السلامن کوٚر انکار، دوٚپُن، نہ، نہ، میانہِ کھۄتہٕ عٲلِم چھُنہٕ وٕنکٮ۪ن دُنیاہس منٛز کانٛہہ۔ اللہ پاکن کوٚر جبریٖل نازل، دوٚپنس، اے موسیٰ، یہِ ما ون، اگر لولہٕ ؤنِو، تیٚلہِ ونہو بہٕ جواب واریاہ بوٚڑ، میانیو جوانو۔ اورٕ ووٚننس، دوٚپنس، میں نے دنیا میں آپ سے بڑے بھی عالموں کو پیدا کیا ہے۔ اگر کانٛہہ ونی، ژےٚ کیٛازِ گُزٲرٕتھ راتھ؟ دٔپزٮ۪س، قٲدری صٲبن ووٚنُم، ول بہٕ بوزناوتھ اولیاہن ہٕنٛز شان۔ واللہ، ییٚلہِ أمۍ بوٗز میانہِ کھۄتہٕ چھُ عٲلِم اورٕ کانٛہہ، أتی کوٚرُن پانہٕ ژھۄپہٕ، رۄبس ووٚنُن، کرکھ نا مہربٲنی، بہٕ کرٕ ہا تٔمِس سۭتۍ۔ لولہٕ ؤنِو۔ ییٚتہِ چھُ بِچور یِہوٚے اَکٕے بوزان، مےٚ باسان، صرف۔ باقٕے چھُو تۄہہِ میٲنۍ پٲٹھۍ نِندرِ مٔتی یوت۔ ہتو، اَسہِ کٲشرٮ۪ن چھِ اَوَے پٮ۪وان ٹیٚٹھۍ چیٚنۍ، حٔلوٕ کھیوٚن۔ کٔژ گٔے؟ بیٚیہِ تہِ چھِ أسۍ کیٛاہ تام کھٮ۪وان۔ قہوٕ چٮ۪وان، کٔژ گٔے؟ نہ، قہوَے ووٚن مےٚ گۄڈٕ شاید۔ نہ، بیٚیہِ تہِ چھِ أسۍ کیٛاہ تام کھٮ۪وان۔ اَدٕ چھِ أسۍ شبِ قدرٕکۍ دۄہ راتَس ہٮ۪کان روٗزِتھ بیدار۔ بہٕ کَرٕ عرض، أکیٛاہ آو اورٕ وٕچھتہٕ۔ وٕچھ سٲری کیٛاہ وٕچھان۔ شاباش، شاباش۔ توتہِ آو، یِمن تہِ آسہِ باسیومُت بِچارٮ۪ن کیٛاہ تام اوٚنُکھ، نتہٕ ٲسۍ فاقے شام پٮ۪ٹھ۔ چلو، کھیوٚن چیوٚن تہِ گوٚو، مگر وٕنکٮ۪ن چھِ تھوڑا کتھا باتھا۔ دوٚپنس، میانہِ کھۄتہٕ، مےٚ کرناو أمِس سۭتۍ۔ نہ لولہٕ ؤنِو۔ یِمے جوان پانٛژھ 10 ونن وۄنۍ، باقین ہٕنٛز توٚر مےٚ سمجھ۔ تۄہہِ چھُو اصل پٲٹھۍ انٕنۍ لِپٹن چاے، بیٚیہِ ترٛاوٕنۍ کملہِ ہنا، أتی ترٛٲیِو تُہۍ آرام۔ گرٕ تہِ گٔژھِو نہٕ کِہیٖنۍ۔ دوٚپنس، اے رۄبا، اگر میانہِ کھۄتہٕ کانٛہہ عٲلِم، مےٚ کرناو تٔمِس سۭتۍ مُلاقات۔ دپان رۄبن ووٚننس، فلٲنی جایہِ چھُے سمندر، یُکنُے چھُوا؟ تٔتنٕے چھے جاے اکھ، تٔتنٕے گژھی تٔمِس سۭتۍ مُلاقات۔ أمۍ تُل یوشع بن نون سۭتۍ، دوٚپنس، گاڈ کر تیار۔ کۄس؟ نہ لولہٕ ؤنِو۔ اتھ کریکھ۔ توتہِ چھُو کٲشری۔ ؤنِو، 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 گۄڈٕ وۄنۍ۔ کیٛاہ کریس؟ یُتھُے گنہِ کریس، زٕ ژور کریسا، پانٛژھ کریسا، یِم تجکھ۔ تٔلِتھ تھٲوٕن پانہٕ لِفافس منٛزا، ٹھیلس منٛزا، یا ؤنۍتو دجہِ منٛزا، دوستو، تُجُکھ پانس سۭتۍ۔ دوٚپنس، سفر چھُ زیوٗٹھ، یہِ لگہِ وتہِ۔ بیٚیہِ رژھا، اگر تُہۍ برابر برابر ؤنِو، تیٚلہِ لگِوٕ اتھ مزٕ بوزنس۔ دوٚپنس، یہِ لگہِ وتہِ۔ یام یِم درٛایہِ دۄنوَے، واریاہ دوٗر وٲتۍ۔ أکِس جایہِ ووٚنُس موسیٰ علیہ السلامن، تھکاوٹ آیہِ، تانۍ ترٛاوو۔ وٕچھ، اتھ یہن یِیوٕ تۄہہِ سمجھ۔ آیوا وۄنۍ برابر متھ؟ مےٚ کیٛاہ ونیٛاو تُہۍ کیٛاہ چھُو کران؟ دوٚپنس، تانۍ ترٛاوو۔ یام آرام ترٛاونہٕ خٲطرٕ بیٖٹھۍ۔ موسیٰ علیہ السلام فرماوان، دپان، مےٚ آیہِ أچھ پٮ۪ٹھ، اتھ ونان نِندرِ۔ ٹھۄل نا، اتھ ٹھۄل۔ ٹھۄل چھِ ییٚلہِ لگاوو کٲنٛسہِ۔ اتھ چھِ ونان زۄل، کیٛاہ؟ نِندرِ زۄل۔ دوٚپُن، یام نِندرِ زۄل آیہِ، مگر یوشع بن نون ونان، بہٕ شۄنٛگُس نہٕ کینٛہہ۔ مےٚ دوٚپمَس، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، مےٚ آیہِ نہٕ نِندرٕے۔ اما پہر کھنٛڈ گوٚو، ییٚلہِ دٔج یۄس اَسہِ سۭتۍ ٲس دوستو، اتھ گوٚو نوٚے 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 نوٚے، کھرٛشراے وِشراے۔ اما أمۍ گاڑِ تُج وۄٹھ تہٕ لٲیِن دٔریاوس منٛز۔ لولہٕ ؤنِو۔ بہٕ وَنَے پَتہٕ ہنٛگتہٕ منٛگَے چھُ یور یِوان بوز۔ یُتھُے أمۍ وۄٹھ تُج، تٔمۍ لگوو سمندرس منٛز۔ یوشع بن نون ونان، مےٚ وُچھ سورُے۔ مگر حضرت موسیٰ علیہ السلامس اوس، لولہٕ پانہٕ ؤنِو۔ یہِ آسیو بہٕ اَمہِ موٗجوٗب زیٖر زیٖر دِوان، اَمہِ سۭتۍ روٗزِو تھوڑا ہُشیار، نتہٕ چھِ مےٚ پَے اَڑٮ۪ن گوٚو ٲدۍ، وٕنکٮ۪ن چھَنہٕ کَتھٕے۔ اَوَے چھُس بہٕ زیٖر زیٖر دِوان، تھوڑا روٗزِو بیدار۔ باقٕے چھُنہٕ مےٚ ضوٚرَتھ کینٛہہ۔ بیٚیہِ گژھن نہٕ آسٕنۍ نِندرِ مٔتۍ ییٚتہِ۔ کٔمِس نِش؟ ییٚتہِ گژھن آسٕنۍ بیدارٕے سٲری۔ اگر کانٛہہ نِندرِ موٚت آسہِ تہِ، دِژٕس دَپان کھۄنہٕ وۄٹھ سۭتۍ زیٖر، پَتہٕ دوٚپُس، نہ، مےٚ نا پَتہٕ کٔمۍ دِژ أمِس چھےٚ پَتہ؟ توتہِ روزِ، حدیث بوزِ۔ اَوَے موٗجوٗب کَرٕ بہٕ گُزٲرِش دوستو، وۄنۍ کیٛاہ گوٚو؟ یوشع بن نون وَنان، مےٚ وٕچھ یہِ گاڈ وۄتھان۔ ییٚلہِ یہِ آبس منٛز بیٖٹھ، اہن حظ، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، موسیٰ علیہ السلام گوٚو بیدار۔ گوٚو نا؟ دوٚپُن، أسۍ ؤتھۍ تہٕ لوگ سفر شروع۔ واریاہ دوٗر وٲتۍ۔ انسانٕے چھنا۔ دپان اسہِ لٔج۔ وٕچھ، یہِ کیٛاہ ووٚنوٕ لٔج؟ یہِ أمی وَنیٛامو أتھۍ پٮ۪ٹھ، یُکنُے یوت مہ ؤنِو۔ سورُے ؤنِو۔ اسہِ لٔج۔ اگر تُہۍ سارے کتھ کٔرِو، تیٚلہِ ما وَنہٕ بہٕ تُہۍ چھِو خۄد غرض؟ بہٕ دَپہٕ نہ، تُہۍ چھِو بوزنہِ آمٕتۍ۔ دَپان اسہِ لٔج بۄچھِ، اہن حظ، تۄہہِ کیٛاہ کوٚروٕ؟ دَپان موسیٰ علیہ السلام ووٚتھ بیٚہہ سا پتھر، کھول دَجہِ گنٛڈ، اہن حظ، تانۍ کھٮ۪مو۔ گاڈٕ ناو گنہِ ہنا۔ سٲرٕے ییٚلہِ کھٮ۪ن، تیٚلہِ کَپٲرۍ واتہِ؟ تانۍ کھٮ۪مو اکھ رژھا، پتہٕ روزِ تھوڑا بہت شِکمہِ پاکس منٛزٕے تہٕ پتہٕ کھٮ۪مو بیٚیہِ ہن۔ دَپان یُتھُے أمۍ گاڈِ ہُنٛد ووٚنُے یوت، مےٚ ووٚنمس ہاے افسوس۔ مےٚ درٛایہِ ذہنہٕ منٛزٕے سۄ کتھ۔ دوٚپنس، کیٛازِ؟ دوٚپنس، تٔمۍ گاڈِ تُجاے اورٕ فلٲنی جایہِ، تٔتنٕے ووٚتھ سۄ سمندرس منٛز، ییٚتٮ۪ن ژےٚ آرام آے۔ علماء لیکھان، بہٕ بوزو جواب بڑِ۔ موسیٰ علیہ السلام ووٚتھ، دوٚپُن، اسے منزل چھُ سُے تہٕ یور تام کیٛازِ تھکرایتھ زنٛگہٕ؟ اہن حظ، کیٛازِ؟ دوٚپُن، وہی تو ولیوں کی جگہ ہوتی ہے، جہاں رب مردوں کو بھی زندہ کرتا ہے۔ سُے چھُ ؤلین ہٕنٛز جاے، ییٚتٮ۪ن مردٕ چھِ گژھان۔ وۄنۍ کیٛاہ چھِ أسۍ؟ اے دتُر، تُہۍ نَے چھِو کتھٕے کران، زِندٕ چھِ۔ أسۍ گژھو دوستو زِندٕ آسٕنۍ۔ زِندٕ گٔے تِمے یِم کتھا کتھا۔ بہٕ چھُس دپان، تۄہہِ کیٛاہ آسِوٕ شیٚمہِ قدرِ 3 بجہِ بنان؟ دۄیہِ، واللہ۔ یہِ گٔے وۄنۍ بجے نا؟ وۄنۍ چھُس باسان کہِ ییٚتہِ نہٕ یِم نٕے واتان۔ 11، 11:30، 12 بجہِ چھُس بہٕ کھسان۔ اگر تُہۍ یپٲرۍ ؤنِو، بہٕ آسوس ہارن تہِ دِوان۔ اگر تۄہہِ منٛز کانٛہہ بوزِ، 12، 12:30 چھُس بہٕ یپٲری کھسان۔ اوے کرٕ بہٕ عرض دوستو، وۄنۍ بجے 11 تہِ بۄنٕے۔ عرض کرٕ بہٕ دپان، یُتھُے ووٚننس، تٔتنٕے چھِ ولی آسان رۄبہٕ سٕنٛدۍ، ییٚتٮ۪ن پروردگار چھُ مردن کران۔ نہ لولہٕ ؤنِو، تیٚلہِ کرو نا بہٕ پتہٕ دۄیہِ خٲر، ییٚلہِ تُہۍ ؤنِو۔ ییٚتٮ۪ن مردٕ گژھان چھِ۔ اوے ٲسۍ غوث الاعظمس پتہٕ لاران پنُن نانا جان۔ دوٚپنس، گوٚبرا، تو أزۍ لٔج تھا یِم کرامت ورامت ہاونہِ، ترٛاوتھ نہٕ کینٛہہ۔ یہِ چھُنہ برونٛٹھ برونٛٹھ ژلان۔ آے ووٚنمس حظ زُو تِمن پاے مُبارکن۔ ییٚلہِ واریاہ دوٗر گوٚو، ییٚلہِ أمِس باسیو، یہِ چھُ پتے پتے لاران، پتے لاران، أمۍ تُج تہٕ ترٛٲوٕن وۄٹھ کتھ منٛز؟ قبرستانس منٛز۔ دوٚپُن، بچن بس چھِ ییٚتی، بیٚیہِ بچایہِ نہٕ کٕہٕنۍ۔ ییٚلہِ یہِ اوٚت ژاو، نانا جان چھُ پٔتۍ کِنی۔ تۄہہِ چھُو نہٕ بوٗزمُت سُہ بچہٕ یُس زِندٕ وِندٕ گوٚو؟ مےٚ کتہِ چھُ سُہ ونان، سُہ ما آسہِ مولوی صٲبن پوٚرمُت۔ یہِ ووت واپس، یُتھُے اَتہِ أمِس باسیو، یہِ ما اَژِ یوٗرۍ۔ کُس؟ نانا جان عبداللہ صومی رحمت اللہ، یہِ اوس أمِس ماجہِ ہُنٛد مول، مطلب نانا۔ یہِ ووت، أمِس کیٛاہ وَنان؟ ماجہِ بُڈِبب۔ ییٚلہِ یہِ اوٚتَن ووت، أمۍ دوٚپ یِمَن سارنٕے قبرستان کٮ۪ن، دوٚپنَس، اگر اَندَر ژاکھ، بہٕ تُلہٕ تھوٚد سٲری۔ تُہۍ چھِو حظ ییٚتہِ سٲری؟ اَوَے موٗجوٗب کَرٕ بہٕ حظ ؤلِیَن طاقت۔ دَپان، أمۍ ووٚنُس، گوٚبرا، بہٕ نہ حظ کَرٕ کِہیٖنۍ، وَلہٕ نیر۔ دوٚپنَس، نہ، نہ، مےٚ کَتہِ چھُ بَروسہٕ ژےٚ پٮ۪ٹھ؟ ژےٚ کَرِ، ژےٚ لۄکُٹ تہِ چھُ، اہن حظ، ہُہ چھُ نانا جان، یہِ ہیٚکہِ أمِس کینٛہہ تہِ ؤنِتھ، روب تہِ کٔرِتھ، باقٕے چیٖز۔ دَپان، أمۍ ووٚن أتھۍ قبرستان کیٛاہ، دو، وُنہِ چھُوا شۄنٛگتھٕے، ؤتھِو تھوٚد۔ دَپان، 300 قبریں کھل گئی۔ نفرٕے ؤتھۍ تھوٚد۔ حضرت، کیٛازِ؟ دوٚپنَس، پٔتۍ کِنۍ چھُ نانا جان، تانۍ بچو۔ ییٚلہِ تٔمۍ وُچھ، دوٚپُن، ہتو، ییٚمۍ تُج وۄنۍ، یہِ گٔے وۄنۍ دوٚیِم کرامت۔ اَتہِ روٗد نہٕ وۄنۍ کِہیٖنۍ۔ دوٚپنَس، گوٚبرا، واللہ اگر بہٕ کِہیٖنۍ کرے، ژٕ نیر نٮ۪بر۔ دَپان، مےٚ بیوٗٹھ بروسہٕ، مےٚ دوٚپ، وۄنۍ کرِ نہٕ شاید کِہیٖنۍ۔ ییٚلہِ بہٕ نٮ۪بر درٛاوُس، ہو تامَتھ بہٕ بوزو سبحان اللہ بڑِ، یہِ گژھِ مےٚ گرٕ تام یاد روزُن۔ دوٚپُن، پتھ کُن ترٛٲوٕم نظر، مےٚ دوٚپُس، ؤسِو بۄن، تُہُنٛد چھُ شُکریہ۔ تُہۍ گٔیوٕ کھڑا، تُہُنٛد شُکریہ، پرواے چھُنہٕ کِہیٖنۍ۔ 300 سالہ قبریں میرے غوث الاعظم نے کھول دی۔ دوستو، امی کر بہٕ عرض، مردن چھُ تِمن جاین کران پروردگار۔ یام یہِ وۄنۍ واپس آیہِ، اگر بخاری پٔرِو، تفسیر پٔرِو، أمۍ گاڑِ ٲس برابر کٔدل بنومُت۔ نہ لولہٕ ؤنِو۔ دَپان گۄپھ ہِش ٲس بنیمٕژ کتھ؟ ہتو سۄ کتھ منٛز ؤژھ؟ اتھ گۄپھ بنے بالس۔ ؤنِو گۄپھ کتھ بنے؟ آبس یۄس گۄپھ بنے، ییٚلہِ یِم اوٚتن وٲتۍ۔ أمۍ دوٚپنس، یہِ کیٛاہ چھُ جگہ، یہِ کپٲری درٛاے سۄ؟ دَپان، یِم وٲتۍ أتھۍ گۄپھِ۔ نہ لولہٕ ؤنِو لولہٕ۔ یام دۄنوَے وٲتۍ، اما اکھ رژھا کوٚرُکھ پار۔ سفید روے بُزرگا گوٚو برونٛہہ کنہِ کھڑا۔ از کٔرتن اسہِ تہِ دستگیری۔ اہن حظ، أسۍ تہِ اوے آمٕتۍ، أسۍ تہِ لولہٕ وٲلی، ذوقہٕ وٲلی، شوقہٕ وٲلی چھِنا؟ دوٚپُن، اتہِ گوٚو سفید ریشہ بُزرگا کھڑا، عمامہٕ شریف لٲگِتھ۔ مےٚ دوٚپمس، تُہۍ کم؟ دوٚپُن، یہِ ووٚتھ اورے۔ موسیٰ، اے موسیٰ، مےٚ چھُکھ نا زانان؟ شاید آسہِ ہُہ کتھ سمجھ آمٕژ۔ ییٚمۍ دوٚپُس، ژٕ کُس؟ دوٚپنس، ژٕ چھُکھ نہٕ مےٚ زانان۔ مگر ہمۍ ووٚنُس ناو۔ دوٚپُن، یوشع بن نون گوٚو کنس تل ہتس۔ أمِس کپٲرۍ؟ أسۍ کٕم؟ تُہۍ چھِو حظ ییٚتہِ سٲری؟ اَوے ییٖوٕ سمجھ، ہتہٕ حظ أسۍ کٕم؟ مگر ہُہ ووت اورٕ واپس، اَوے ووٚن نا میٲنۍ اعلیٰ حضرتن، دوٚپُن، الٹی ہی چال چلتے ہیں دیوانگانِ عشق، آنکھوں کو بند کرتے ہیں دیدار کے لیے۔ اتھ شعرس متعلق چھُ واریاہ اختلاف، أڑۍ دپان چھُ فلٲنۍ سُنٛد، أڑۍ دپان چھُ فلٲنۍ سُنٛد۔ وۄنۍ ییٚمۍ سُنٛد چھُ، تٔمۍ سُنٛد چھُ۔ دپان یِم چھِنہٕ دوستو کران أچھ یَلہٕ ترٲوِتھ دیٖدار۔ نہ، یِتھ پٲٹھۍ تۄہہِ تہٕ مےٚ چھُ پٮ۪وان أچھ، اَسہِ یِیہِ راتھ کیُتھ أتھۍ کینٛہہ۔ ؤنِو، اَسہِ چھُ پٮ۪وان تَتھ گاش زالُن، تیٚلہِ یِیہِ أتھۍ۔ مگر دپان یِم چھِ تھاوان، ییٚلہِ یِمن کینٛہہ وٕچھُن آسہِ، یِم چھِ تھاوان بۄن کُن، سب کچھ جان جاتے ہیں۔ اوے ووٚننس ناو اورے، دوٚپنس، موسیٰ کیسے آنا ہوا؟ شاک لوٚگ، أمِس چھِ پتہٕے، مگر اَسہِ چھَنہٕ پتہٕے۔ دوٚپنس، تُہۍ کٕم حظ؟ دوٚپنس، بہٕ گوٚوُس سُے، ییٚمِس ژےٚ خۄدا صٲبن دوٚپُے مُلاقات کر۔ نہ لولہٕ ؤنِو۔ او تُہۍ گٔیوٕ گۄبیوٕ۔ بہٕ لولہٕ اگر ؤنِو، تیٚلہِ وَنہو بہٕ یَتھ جواب۔ یُتھُے موسیٰ علیہ السلام وَنان، أمۍ ییٚلہِ اورے ووٚن، دوٚپمَس، توتہِ ؤنِو حظ ناو۔ دوٚپُن، بہٕ گوٚوُس خضر علیہ السلام۔ کُس؟ پیغمبر ما چھُ؟ نہ، نہ۔ سارنٕے اُمتن ہُنٛد، تمام علماہن مکتبن ہُنٛد چھُ یہِ سارنٕے ہُنٛد اتفاق، یہِ چھُ خۄداے سُنٛد اکھ ولی، نبی نہٕ کینٛہہ۔ یہِ کیٛاہ چھُ موسیٰ؟ ؤنِو۔ یُتھُے اگر کانٛہہ ونہِ صُبحن، تُہۍ کیٛاہ ٲسِو اتہِ کران؟ دَپُس، یہِ موسیٰ علیہ السلام اوس گوٚمُت کران، تہِ ٲسۍ أسۍ تہِ کران۔ ہتو ییٚلہِ تٔمِس ؤلِیَس سۭتۍ مُلاقات کرنس اجازت، اَسہِ کتہِ آسہِ شرک؟ بہٕ کرٕ عرض دوستو، دپان یُتھُے أمۍ ووٚن، اہن حظ وۄنۍ، دوٚپنس، مےٚ حظ اوس تُہُنٛدُے انتظار، مےٚ پکنایہِ ہاکھ۔ کٲشِر چھُو نہٕ تُہۍ؟ پکنایہِ ہاکھ، تَمہِ پتہٕ کیٛاہ رَٹہِ؟ پانس سۭتۍ۔ خۄدایا رحم، تُہۍ نیرِو اکھ تہِ کٲشُر ہتو۔ مےٚ پکنایہِ ہاکھ پانس سۭتۍ۔ دپان حضرت خضر علیہ السلام ووٚتھ، دوٚپنس، میٲنِس علمس منٛز چھُ شاید ژٕ ہیٚککھ نہٕ مےٚ سۭتۍ پکُن برداشت کٔرِتھ۔ بہٕ کرٕ عرض، شاید یِیہِ سمجھ أتی۔ دپان موسیٰ علیہ السلام ووٚتھ، وۄنۍ کیٛاہ حظ گژھِ؟ مےٚ حظ چھُ ربس ووٚنمُت، مےٚ کرناو مُلاقات۔ وۄنۍ گوٚو سورہ کہفس منٛز چھُ دوستو سورُے۔ یِم ؤتھۍ تہٕ درٛاے، أمۍ دوٚپنس، ولہٕ مگر شرط چھُے، یہِ بہٕ کرٕ تہِ کرٕ، یِنہٕ اتھ کرنس میٲنِس سوال کرکھ، سوال کٔرۍ زِ نہٕ کینٛہہ، ولہٕ پکھ۔ یام یِم دۄنوَے میانیو دوستو، 2-4 منٹ چھِ عرض بوٗزِو۔ یام یِم دۄنوَے درٛایہِ، یِمو پتہٕ پتہٕ کھٔتۍ اورٕ آے ناو۔ اچھا، عرض اتٮ۪ن تٔرِو، تۄہہِ ما گوٚو ژیر؟ اتٮ۪ن تٔرِو سمجھ، ییٚلہِ انسان چھُ کُنہِ جایہِ سڑکہِ پٮ۪ٹھ آسان، پتہٕ دِوان، ہے، ہے، مےٚ تہِ تُل ہوٚتام۔ ہے، ہے، وۄنۍ کیٛاہ گژھِ؟ ہے، ہے، ہوٚتام تُل۔ یہِ چھا عزت؟ ؤنِو، یہِ چھا عزت؟ کِہیٖنۍ چھُنہٕ سمجھ یِوان أکِس تہِ۔ بیٛاکھ نفر چھُ سڑکہِ پٮ۪ٹھ کھڑٕے یوت۔ یہِ چھُ صرف کھڑٕے یوت گژھان، اَتہِ چھِ لگان لٲن، تِم چھِس ییٚتھۍ أکِس کھسان، ہتہٕ حظ، ییٚتھۍ أکِس کھسان، ہتہٕ حظ، ییٚتھۍ أکِس کھسان۔ یہِ کیٛاہ چھُ؟ نہ لولہٕ ؤنِو۔ عزت ناو۔ یہِ چھُ عین، عین۔ یہِ چھُ عزت اصلی، وۄنۍ چھِس أسۍ ونان عزت، مگر عزت چھُنہٕ یہِ کینٛہہ۔ یہِ کیٛاہ چھُ؟ عزتھٕے۔ یُتھُے یورٕ آے، أمِس گوٚو یہِ عزت، مگر دپان موسیٰ علیہ السلام، اوٚتام چھِ أسۍ دۄنوَے پکان پایدل، زانوے مُبارک تھچہِ، پکان پکان۔ مگر یُتھُے یوشع بن نون ونان، أمۍ تُلۍ أسۍ، دوٚپُن، ؤلِو مےٚ سۭتۍ۔ نایہِ وول آو اورَے، دوٚپُن، بہٕ تارہو اپور۔ ہُمن آسہِ نہٕ سمجھ توٚرمُت، شخصیت چھِ کیٛاہ تام، شاید آوٕ سمجھ نا؟ شخصیت کیٛاہ تام۔ یا وۄنۍ کھٔتۍ دپان اپور پانۍ تٲرۍ۔ گۄڈٕ دوٚپُکھ یوشع بن نونس وس بۄن، سُہ تہِ ووٚتھ۔ امہِ پتہٕ ووٚنُکھ موسیٰ علیہ السلامس وس بۄن۔ وۄنۍ چھُنا وسُن خضر علیہ السلامس، أمۍ نی نایہِ۔ آ، پٔٹ نہ زیادٕ نہ، زیوٗد چھُ اَپُز، زیوٗد ووٗد چھُنہٕ تتہِ حدیث منٛز کُنہِ، تتہِ لگہِ سیوٚدُے پٔٹٕے کٔڑمٕژ نٮ۪بر۔ کیٛاہ کٔڑ نٮ۪بر؟ پٔٹ یُتھُے نٮ۪بر درٛاے، بہٕ کرٕ عرض، پٔٹ نٮ۪بر کٔرِتھ یا وۄنۍ یہِ پانہٕ بۄن ووٚتھ نا، موسیٰ علیہ السلامن کوٚر سوال۔ دوٚپمس، ہے، انسان گوٚو پوٚزُے نہ حظ، أمۍ مُفتٕے سوٲرۍ دِژ، نہ تٲرۍ نہٕ کینٛہہ، مُفتٕے دِژٕن سوٲرۍ۔ بیٚیہِ نیوٗتھ ژےٚ نایہِ کٔرِتھ یہِ سٲرٕے پٔٹٕے نٮ۪بر نہ حظ۔ یہِ کۄس دیٖندٲری چھُکھ ژٕ ہاوان؟ أمِس کیٛاہ چھُ یاد؟ شریعت۔ دوٚپنس، یہِ کۄس دیٖندٲری چھُکھ ژٕ ہاوان؟ ژےٚ نِیَتھ أمِس کٔرِتھ نٮ۪برٕے۔ دوٚپنس، موسیٰ، مےٚ وَنیٛاومَے نا سوال کٔرۍ زِ نہٕ کینٛہہ، نیر وۄنۍ واپس ییٚتہِ آکھ، توٗرۍ گژھ، میرے ساتھ چلنے کے لیے آپ کا کلیجہ نہیں ہے۔ مگر دوٚپنس، ہے، مےٚ نہ حظ روٗد۔ ہے، مہربٲنی کر، ہوتام پکنا بس، پتہٕ یہِ ژےٚ خۄش گژھی۔ یام یِم برونٛہہ پہن درٛاے، اتہِ ٲسۍ لۄکٕٹۍ لۄکٕٹۍ بچہِ۔ گِنٛدان۔ ؤنِو، لۄکٕٹۍ لۄکٕٹۍ بچہٕ ٲسۍ گِنٛدان۔ گِنٛدٲنی ووت حضرت خضر علیہ السلام، اکھا اوٚنُن یِموٕے بچو منٛز کٔڑِتھ، کاڑِ دِژنس۔ تُہۍ کیٛاہ چھِو ونان ییٚتہِ؟ اگر بہٕ پنُن ونہٕ، تُہۍ ٲسِو سٲری، اس لیے ؤنِو تُہی۔ یی چھُوا تُہۍ تہِ ونان؟ تیٚلہِ چھُ سہلٕے۔ کاڑِ دِژنس وُٹھن، أتی ژھُنُن مٲرِتھ۔ موسیٰ علیہ السلامس نِش بچہٕ مارُن تہٕ پتہٕ نہٕ سوال کرُن، یہِ چھا پاسِبل؟ ناراض گٔژھِو نہٕ کینٛہہ، تُہۍ پٔرِو سورہ بقرہ، نتہٕ پٔرِو سورہ بنی اسرائیل، مگر پٔرۍزیو وارٕ دوستو۔ أمِس ٲسۍ ونان، حضرت، کیٛاہ حظ؟ دوٚپنس، ٹھٔہرِو، ٹھٔہرِو، گۄڈٕ ونو بہٕ خۄدا صٲبس کتہِ کوہہِ۔ کِہیٖنۍ چھُنہٕ سمجھ یِوان۔ یوٗت اوس تیز کھسان۔ تِمو دوٚپُس، نہ حظ، گاو کِژھ گژھِ آسٕنۍ؟ دوٚپنس، ٹھٔہرِو، بہٕ پرٛژھو یہِ۔ وۄنۍ کتہِ گاوٕے یوت؟ دوٚپنس، حضرت، سۄ گاو گژھِ وٲلوِنۍ آسٕنۍ کِنہٕ لٔہٕنۍ؟ دوٚپنس، أکِس سیکنڈس۔ بہٕ یِمہٕ ہو گۄڈٕ برٛونٛٹھ کَنہِ خۄدا صٲبس ؤنِتھ۔ یہِ اوس کران أکسٕے مِنٹس خبر کۭتیاہ پھیرٕ کوٚت کوہہِ۔ دوٗر تورٕ اوس وَنان۔ تِمو ووٚنُس اَکہِ دۄہ، سۄ گژھِ آسٕنۍ بٔڑ کِنہٕ؟ پتہٕ دوٚپنس، ٹھٔہرِو، ٹھٔہرِو۔ پتہٕ دوٚپُس، سۄ گژھِ آسٕنۍ پتلی کِنہٕ دُبلی، یعنی موٚٹ کِنہٕ ہوٚچھمٕژ؟ دوٚپنس، ٹھٔہرِو، بہٕ وَنو خۄدا صٲب۔ ییٚمِس یوٗت جلال آسہِ، یہِ آسہِ أکسٕے سیکنڈس، 2 مِنٹن، 3 مِنٹن کران خۄدایس سۭتۍ۔ کٔمِس سۭتۍ؟ نہ، گۄڈٕ کٔرِو انٛگ تہٕ منٛگے چھُنہٕ أمِس کلیم اللہ ناو پیوٚمُت۔ حتیٰ کہِ اِہِنٛدِ جلالُک کیٛاہ وَنُن؟ اَکہِ دۄہ ملکل موت دوٚپنس، ہے، یہِ روٗح دِسا یوٗرۍ، یہِ چھُ مےٚ واپس نیُن۔ أمۍ تُج چپاتھ تہٕ سڑٲنۍ۔ کٔمِس؟ تۄہہِ منٛز کُس پوشہِ ملکل موتس؟ میانہِ کنہِ چھُ باخۄدا۔ اگر بہٕ وۄنۍ ونہٕ نا، ییٚتہِ کٲنٛسہِ آو یو ملکل موت، سُہ مےٚ سۭتۍ لڑٲے، نتہٕ یی ملکل موت سارنٕے، یی نا؟ تُہۍ گٔیوٕ ناراض شاید۔ ہتو دولہٕ مہ وٕچھِو، سُہ یی سارنٕے۔ یُس تہِ زِندٕ چھُ، تٔمِس چھُ مرُن۔ وۄنۍ زن ونہٕ بہٕ کٲنٛسہِ ملکل موت، تٔمِس کھسہِ شرارت۔ مگر ملکل موت ییٚلہِ اوٚتن، أسۍ چھا کھوژان تٔمِس کِنہٕ نہ؟ کتابن منٛز چھِ روایت اکھ آمٕژ، گۄڈٕ گوٚو نا یتھ ژیر۔ روایت اکھ آمٕژ، سلیمان علیہ السلام سٕنٛدِ نِش آو نفر اکھ، دوٚپمس، ہتہٕ حظ، کینٛژھا کر۔ دوٚپمس، کیٛازِ؟ دوٚپُن، مےٚ وُچھ ملکل موت بُتھِ۔ ادٕ وۄنۍ؟ دوٚپُن، مےٚ تُل ییٚمہِ مُلکہٕ منٛز تھوٚد، بہٕ گژھٕ بیٚیِس مُلکس منٛز۔ زن ٲس أمِس پتہ تتھ مُلکس منٛز واتی نہ تو۔ سُہ أمِس ہے ہر کُنہِ مُلکس منٛز چھُ اجازت، ژٕ کیٛاہ گوٚکھ اور؟ دوٚپنس، نہ حظ، کینٛژھا کر۔ أمۍ دوٚپ، سُہ یی تور تہِ۔ دوٚپنس، نہ، نہ، ژٕ دِ مےٚ۔ سلیمان علیہ السلامن دیُت ہواہس حُکم، ترٛووُن ہندوستان۔ کتہِ؟ اوا، کتابن منٛز چھُ آمُت، دوٚپُن، یُتھُے یہِ ہندوستان منٛز ووت، أمۍ ترٛوو قدمٕے یوت، ہا، دوٚپنس، واہ، واہ، شُکر خۄدایس کُن۔ ژٕ اوسُکھ مےٚ ییٚتی مارُن، ژٕ اوسُکھ پانہٕ کتہِ؟ ہوٚتہِ۔ أمۍ تُل تہٕ نیوٗنس کٔڑِتھ روح۔ وۄنۍ امہِ سۭتۍ ترِ وۄنۍ یہِ کتھ سمجھ دوستو، ملکل موتس ہیٚکیا پوٗشِتھ کانٛہہ؟ اوے کر بہٕ عرض، ییٚلہِ ملکل موت وۄنۍ امہِ حالہٕ آو، یہِ گوٚو واپس خۄدا صٲبس، دوٚپنس، ہر کٲنٛسہِ کڑٕ بہٕ مگر أمِس نہٕ کِہیٖنۍ۔ دوٚپنس، کیٛازِ؟ دوٚپنس، سُہ نہٕ وٕچھنٕے پانس شوٹس کینٛہہ چھُ نہ حظ تٔمۍ مےٚ۔ وُنہِ چھُ تۭتراے گژھان کٲشِر پٲٹھۍ، یِیٖوٕ تۄہہِ سمجھ؟ تِژھ وۄنۍ شباہ۔ دوٚپنس، ووٚنتھس کیٛاہ؟ دوٚپنس، مےٚ حظ دوٚپُس، یہِ روٗدِ یوٗرۍ۔ دوٚپنس، أمۍ یِتھ پٲٹھۍ چھِنہٕ میٛانٮ۪ن وَنان۔ تِمن دَپ، خۄدا صٲب چھُے دَپان، یُس امانت ژےٚ نِش چھُ، سُہ دِ واپس۔ مگر وۄنۍ ییٚلہِ یہِ آو، میٛانہِ کَنہِ چھُ باخۄدا۔ تھر آسہِ کِنہٕ نہ؟ کِہیٖنۍ چھُنہٕ سمجھ یِوان۔ فطرت چھَنا فطرت؟ یام یہِ ووت، أمۍ ووٚن واپس، دوٚپنس، ہے، دَپان چھُے رۄب، میون امانت دِ واپس۔ اگر لولہٕ وٲلۍ ٲسِو، پیغمبر سُنٛد تَرِوٕ سمجھ، بہٕ بوزو جواب بڑِ۔ اورٕ ووٚتھ موسیٰ علیہ السلام، یِتھ پٲٹھۍ تُجن نرِ زٕ تھوٚد، دوٚپنس، یپٲرۍ خۄش چھُے، تپٲرۍ نہِ امانت واپس۔ اوے کر بہٕ پننٮ۪ن جوانن بزرگن گزٲرِش، اہم کتھ چھو واللہ۔ دپان موسیٰ علیہ السلامس نِش نفرس کاڑِ دِنۍ وۄٹھن تہٕ ژھُنُن مٲرِتھ، یہِ ووٚتھ واپس، ہتہٕ حظ، یہِ کیٛاہ حظ کوٚرُتھ؟ نہ، شوٗبیا یوٗتاہ لۄکُٹ معصوم بچہٕ مارُن، یِمے الفاظ چھِ۔ ہُہ ووٚتھ واپس، دوٚپمس، ژےٚ دپیتھ، وۄنۍ کرٕ نہٕ بہٕ سوال ووال، نیر واپس، ژےٚ تہٕ مےٚ لگہِ نہٕ لگے پوٚٹ کِہیٖنۍ۔ یہِ ترِوٕ تۄہہِ سمجھ علمی حساب۔ دوٚپنس، نیر واپس، ژےٚ تہٕ مےٚ لگہِ نہٕ معاملہٕ نہ صحبتٕے۔ ہُہ ووٚتھ واپس، دوٚپنس، بس، اکھ موقعہٕ دِ، اگر مےٚ تمہِ پتہٕ مۄنگ، یہِ ژےٚ خۄش گژھی تہِ۔ موسیٰ علیہ السلام ونان، دپان، یُتھُے أمۍ یہِ ہن ؤنۍ، مےٚ ووٚنمس واپس۔ موسیٰ علیہ السلامن وننس پٮ۪ٹھ مےٚ دوٚپمس، ادٕ کیٛاہ، کینٛہہ چھُنہٕ۔ یِم وۄنۍ درٛاے واریاہ دوٗر وٲتۍ، اتہِ پیوٚمُت کٕمن تام دیوار۔ دوس چھِوا ونان دیوار؟ دیوار۔ اتہِ پیوٚمُت کٕمن تام دیوار ؤسۍ۔ حضرت موسیٰ علیہ السلام ونان، دپان، أمۍ ووٚن، دوٚپُن، بناو گارٕ۔ زینا، زین۔ تُہۍ کیٛاہ ونان؟ زین بناو۔ زین بناوان، بناوان۔ اچھا، حُکم چھُ۔ موسیٰ علیہ السلام وولُکھ زین بناونہِ۔ ییٚمۍ شیطان أمِس لگوو ملکل موتس چپاتھ۔ دپان، یُتھُے دوستو یہِ زین بناوان، یہِ تُلان پِلناوان، ہُہ چھُ سیرا سیرا لاگان یا کنیا کنیا لاگان۔ ییٚلہِ دیوار لوٚگ نٮ۪صٕف، صٲب ہیوٚر ہیوٚر گژھنہِ۔ دوٚپنس، یہِ چھا تُہُنٛدُے؟ دوٚپُس، نہ حظ۔ دوٚپنس، رشتہٕ دارن ہُنٛد؟ دوٚپنس، نہ حظ۔ دوٚپنس، تیٚلہِ وَن حظ مےٚ، اَسہِ کۄس ژیٚٹۍ، أسۍ کیٛاہ چھِ بناوان؟ خٲرٕے چھا؟ ہُہ ووت واپس، دوٚپنس، اہن حظ بناوان۔ دوٚپُن، نہ حظ، یِمن ہے پرُژھ اَسہِ وٕنۍ۔ کِہیٖنۍ چھُ، تُہۍ چھِو خبر کتہِ دو۔ یِمن اوس یِمو یورے پرُژھمُت، اَسہِ دیٖتو کینٛژھا، اَسہِ لٔج بۄچھِ۔ ساری قومن ووٚن نکھ کِہیٖنۍ۔ موسیٰ علیہ السلامس تہِ چھُ، نیٖرِو۔ یِمن ٲس نا گاڈٕے ژٔجمٕژ، کِہیٖنۍ چھُنہٕ تۄہہِ سمجھ یِوان۔ یپٲرۍ ٲسۍ تھٔکمٕتۍ پٲدل۔ دوٚپُن، یِمو منٛگے گام والٮ۪ن، اگر بہٕ آیٹھس منٛز کُنہِ جایہِ کٲنٛسہِ بتہٕ منٛگہٕ، پتہٕ دی نہٕ کینٛہہ، بہٕ کۭژاہ مخالفت کرٕ؟ کنجوٗس مطلق، بخیل مطلق، یوٚت بہٕ گژھٕ توٚت وَنہٕ بہٕ، آیٹھ چھُ کنجوٗس۔ تۄہہِ آوٕ نہٕ شاید سمجھی۔ انسان فطرت چھِ، اگر مےٚ سۭتۍ روٗف کرِ غلط، بہٕ دَپہٕ، یہِ چھُ سورُے گامٕے غلط۔ اگر کٔرۍتن، بہٕ دَپہٕ، یہِ چھُ گامٕے غلط۔ مگر عرض کرٕ بہٕ، ییٚلہِ نہٕ یِمو کِہیٖنۍ دیُتُکھ، اکھ ژھٕنِکھ کٔڑِتھ، دوٚپُکھ، ییٚتہِ دِمو نہٕ کِہیٖنۍ۔ أتھۍ بستی منٛز چھُ دیوارا، یہِ لوگ یِمو۔ دوٚپنس، نہ چھُ یہِ تُہُنٛد، نہ چھُ رشتہٕ دارن ہُنٛد، نہ چھُ سون۔ اہن حظ، بنووے تہٕ کیٛازِ؟ اَسے عٲرق وول پانس۔ ہُہ ووت واپس، دوٚپنس، أمی وَنیٛامَے سوال کٔرۍزِ نہٕ کینٛہہ۔ وۄنۍ یِم ژوٗرِم ٹٔرن منٛگٮ۪کھ، بہٕ دِمے نہٕ کینٛہہ، نیر اَپٲرۍ۔ موسیٰ علیہ السلام تہِ ووت، دوٚپُن، اَدٕ حظ، مےٚ کَتہِ چھےٚ ییٖژ چھٲتۍ، بہٕ پَکہٕ ژےٚ سۭتۍ۔ نہ حظ، یوٗت چھُنہٕ مےٚ برداشت۔ دوٚپنس، اَدٕ تیٚلہِ؟ دوٚپنس، مےٚ وَن یِمن ترٛٮ۪ن سوالن، نیر خۄدایَس حوالہٕ۔ نہ حظ، بہٕ نیرٕ پانے۔ وۄنۍ کَرٕ بہٕ عرض دوستو، سۄ کَتھ آے۔ اے موسیٰ، چانہِ کھۄتہٕ چھا علم کانٛہہ زانان؟ لولہٕ ؤنِوا لولہٕ؟ نہ حظ، سۄ کَرٕ بہٕ عرض۔ دوٚپنس، مےٚ وَن کانٛہہ نایہِ کیٛازِ کٔرٕتھ پٔٹ نٮ۪بر؟ دوٚپنس، یپٲرۍ اوس ظٲلِم بادشاہ پکان، سُہ اوس یِہٕنٛز ناوٕ نِوان دۄہس بٮ۪گارِ، مگر یُس یہِ نایہِ منٛز اَسہِ سوٲرۍ چھُنا دِوان، یہِ چھُ واریاہ غریٖب، یِہوٚے چھُ یِم پونٛسہٕ نایہِ ہِنٛدۍ زینان، تِمے چھُ پننِس عیالس واتناوان۔ اہن حظ، ژےٚ کیٛازِ کٔرتھس پٔٹ؟ دوٚپُن تٔمِس بادشاہس، ییٚلہِ یِہٕنٛزِ نایہِ منٛز نُقُص باسہِ نا، سب نایوں کو لیا جائے گا، میری والی بچ جائے گی۔ نہ لولہٕ ؤنِوا؟ اگر بڑِ پہن ؤنِو، بہٕ وَنو دوٚیِم۔ اہن حظ، دوٚیِم چھُ مےٚ عرض کرُن، دوٚپنس، ییٚمِس بچس کیٛازِ دِژٕتھ؟ یہِ کیٛازِ مورُتھ؟ أمۍ ووٚن اورٕ یُتھُے واپس۔ دوٚپنس، یُتھُے یہِ بوٚڑ پہن گژھِ ہا نا، یہِ تُلہِ ہا فتنہٕ۔ یہِ چھا یِوان واجِنۍ کتھ کِنہٕ گٔمٕژ؟ نہ لولہٕ ؤنِو لولہٕ۔ بیٚیہِ وَنہِ پتہٕ نفر کانٛہہ، ژٕ کتہِ اوسُکھ؟ بوز، کتہِ اوسُکھ ژٕ؟ کۄس عظمت چھِ سید احمد، سید محمد اصفہانی رحمت اللہ علیہ، میانیو دوستو، کائنات کِس نبی پاکن ہُنٛد حدیث بخاری چھُس بہٕ بوزناوان، یپٲرۍ چھُ امیُک أڑہن سورہ کہفس منٛز تہِ۔ واللہ، دپان یُتھُے ووٚننس، یُتھُے یہِ بوٚڑ بوٚڑ گژھِ ہا، یہِ بنیا پننِس مٲلِس ماجہِ خٲطرٕ فتنہٕ، یہِ بنیا باعث امہِ حالہٕ نالایق انسان تہٕ نالایق بچہِ، یہِ کرِ ہا نافرمانی تِہنٛز، بیٚیہِ تُلہِ ہا فتنہٕ۔ مےٚ ژھُن گۄڈٕنیتھٕے فتنَے ختم کٔرِتھ، معاف کٔرزیو۔ قتل چھا اجازت؟ اب دیکھو اس پر کتنا علم رب نے اس کو عطا کیا ہے کہ رب چھُ أمِس اتھ چیٖزس تہِ معاف کران۔ اہن حظ، کیٛازِ؟ دوٚپنس، یہِ اوس مے مارُن، مےٚ مارنو وۄنۍ خضر علیہ السلامس اتھی۔ مگر ترٛیٚیِم کرٕ بہٕ دوستو عرض، دوٚپنس، یہِ کیٛازِ بنوو یہِ دیوار، ییٚلہِ نہٕ یہِ آسہِ منٛز کٲنٛسہِ ہُنٛدُے؟ دوٚپُن، اوے موٗجوٗب، تِکیٛازِ اتھ دیوارس تل چھُ کمن تام یتیٖمن ہُنٛد حق، خزان، مال۔ اگر کینٛژھا ؤنِو نا، مےٚ گژھِ ہا دِل خۄش، کینٛژھا ؤنِو۔ اتھ منٛز چھُ دۄن یتیٖمن ہُنٛد مال۔ بہٕ کرٕ عرض، مال یِیا أکسٕے یوت کِنہٕ دۄنوٕنی؟ ہتو ؤنِو۔ اہن، أسۍ ہسا ژوٗرِ گِلاس باغس منٛز، سُہ یِیا دۄنوٕنی ژوٗرن أسۍ کِنہٕ أکسٕے؟ نہ لولہٕ ؤنِو، بہٕ کرٕ عرض، یہِ ما چھُ وۄنۍ ییٚتٮ۪ن ژوٗرِ ہٕنٛز کتھ، یہِ کٔر مےٚ گاشِچ کتھ۔ وۄنۍ ییٚلہِ دۄنوَے یِم وٕچھن، تیٚلہِ گژھِ نا دۄنوٕنی اتھِ یُن۔ مگر اتہِ چھُ دوستو أکسٕے یِوان، دپان چھُس، موسیٰ علیہ السلام، اتھ مالس کیٛازِ تھووُتھ ژےٚ پٮ۪ٹھ یہِ دیوار بنٲوِتھ؟ اتھ پٮ۪ٹھ بوزو بہٕ سبحان اللہ، بڑِ اپٲری کٔرِو تُہۍ صف، أسۍ کرو امہِ حالت دوستو نماز ادا۔ دپان چھُس یورے، اوے موٗجوٗب دیُتمس دیوار۔ ہتہٕ حظ کیٛازِ؟ دوٚپُن، ییٚلہِ تِم بٔڑۍ گژھن نا، وہ خود اس خزانے کو حاصل کریں گے۔ مگر توٚتام چھُ مسلہٕ، اگر یہِ یَلہٕ یَلہٕ گوٚو، مےٚ چھُ خدشہٕ تہٕ مےٚ چھُ یہِ اندیش، تِمن مانن یہِ مال ژوٗرِ، اوے کٔرٕکھ حفاظت حضرت خضر علیہ السلامن۔ از کٔرتن یتھ جماعتس تہِ۔ اوے اگر تُہۍ تہِ پٔرِو دوستو لولہٕ پانی، دپُس، بہٕ گژھٕ ہا پِنزُر کِنہٕ گژھ کعبہ مارگ، کِنہٕ درگاہ بہٕ پرٛارے سون یِکھنا اللہ۔ یا رسول، تُہۍ پٔرِو پتہٕ پانے۔ وسلم، نہ، نہ، مےٚ گوٚو ژیر۔ خۄد غرض گژھِ نہٕ بنُن۔ تُہۍ تہِ ؤنِوس اورے، دَپُس، کٔمۍ ہُنٛد دربار میلن چون چھُ جلوے، مےٚ ونتم توٚت بہٕ لارے سون یِکھنا۔ اللہ۔ یُتُے ہا، یُتُے۔ نہ، لولہٕ وَنُس لولہٕ۔ اَمِکۍ ترٛٮ۪نوَے بند پَرٕ بہٕ، مگر عرض کَرٕ بہٕ، یہِ چھِ غلط فہمیاں اور ان کی اصلاح۔ یَتھ منٛز چھِ تِم تمام غلط فہمی لیکھِتھ، یِمو سۭتۍ اکھ اِنسان ہیٚکہِ دوستو علم حٲصِل کٔرِتھ تہٕ غلط فہمیو نِش دوٗر روٗزِتھ۔ گۄڈٕنِچ غلط فہمی، دۄن عیٖدن منٛز ہٮ۪کو نہٕ بٔڑِس نیٚچوِس۔ نہ، دَپ تُہۍ تہِ چھِو کران نا۔ سیوٚدُے ووٚنمُت تۄہہِ، خانٛدر کٔرتھٕے، تَوَے چھُو تُہۍ تہِ کران۔ أمِس بِچٲرِس دَپان ڈایَن رٮ۪تَن چھُ۔ ہَتو أمِس ہے مسا مسا گوٚو توبہٕ گوٚو۔ بیٚیہِ چھُس دَپان ڈایَن رٮ۪تَن چھُ برٛونٛہہ۔ اَہَن حظ، یہِ ہَن کَتھ منٛز چھُ؟ کُنہِ منٛز گژھِ توتہِ۔ کِنہٕ یِتھَے پٲٹھۍ چھُ توتہِ مانان؟ ییٚلہِ نہٕ یہِ کُنہِ منٛز، تُہۍ کیٛازِ دَپان یِمَن بُزرگَن تہِ کَرٕ بہٕ گُزٲرِش، یِمَن سفید ریشَن، یِم تہِ آسن نہٕ گَرِ یہِ کَتھ تُلُن کِہیٖنۍ، نَتہٕ گژھِ اَتھ پٔتۍ کِنۍ دٔلیٖل۔ ییٚلہِ نہٕ چھَسٕے، تیٚلہِ کیٛازِ وَنُن؟ اچھا، دوٚیِم چیٖز، دَپان اگر گاڑِ برونٛٹھ کِنۍ درٛایہِ، دَپ تُہۍ تہِ چھِو یہِ اگر یَتھ تُہۍ ؤنِو، برٛٲر درٛاے۔ اہن حظ، دَپان اگر برٛٲر درٛاے تہٕ اَتہِ کیٛاہ سا چھُ اَمی ساتہٕ گژھان ایٚکسیٖڈنٛٹ۔ اَوَے چھِ یِم پَران مول دَپان بیٚیہِ پھیرو واپسٕے۔ دوستو، ییٚلہِ گاڑِ برونٛٹھ کِنۍ برٛارِ پَکنہٕ سۭتۍ ایٚکسیٖڈنٛٹ گژھِ، یِمَن پٮ۪ٹھ کَنی 10-13 آسان چھِ کٲنۍ پٮ۪ٹھ، تَتہِ نَے گژھِ کانٛہہ بٲژٕے وۄتھُن، تیٚلہِ ما گژھِ وۄتھُن؟ تِم گژھن سٲری تیٚلہِ اَپٲری گژھٕنۍ۔ اَوَے کَرٕ بہٕ عرض، دَپ برٛارِ سۭتۍ چھُنہٕ گژھان۔ یِم گٔے رانٛٹسہٕ دٔلیٖل، یِم چھِ صرف اَسہِ حنفیَن زیادٕ یاد۔ اَوَے کَرٕ بہٕ عرض۔ اچھا، ترٛیٚیِم۔ دَپان ماہِ صفرس منٛز گژھِ نہٕ خانٛدر کرُن۔ کیٛاہ حظ چھِ دَپان، أمِس نۄشہِ مۄہنِوِس چھُ پٮ۪وان؟ ہتو چاڑیو، سُہ چھُ سیٖنہٕ سۭتۍ سُہ صفر۔ یہِ چھُ یہِ رٮ۪تھ کَمہِ سۭتۍ؟ صادٕ سۭتۍ۔ یہِ چھُ صاد فا را، سُہ چھُ سیٖن تہٕ فا را۔ صفر تہٕ صفر، اَتھ چھِ فرق۔ صفرس منٛز چھُ، سبحان اللہ ؤنِوا، بہٕ وَنہو۔ نہ، لولہ، لولہ۔ صفرس منٛز چھُ پننہِ کورِ کوٚرمُت نکاح حضرت فاطمہ الزہرا رضی اللہ عنہا۔ رسول خدا، تیُتھ رشتہٕ چھا کانٛہہ کامیاب رشتہٕ؟ نہ چھُو کران یِیو، نہ چھُو کران یِیو۔ ییٚمیُک اوس مےٚ تسلی۔ وۄنۍ اگر یہِ وۄنۍ نژنٲیِو، مےٚ ترِ ہا سمجھ۔ یُتھ کامیاب رشتہٕ چھا کانٛہہ، یُتھ فاطمہ سُنٛد رشتہٕ چھُ؟ اَدٕ تُہۍ کیٛاہ چھِو پانے ونان، دپان صفرس منٛز گژھِ نہٕ کرُنُے؟ یِمن بُزرگن تہِ کرٕ بہٕ گُزٲرِش، یِم چھِ۔ اچھا، یِمن ہُنٛد یتھ منٛز چھُ اکھ مسلہٕ، دپان یُس بٹوارِ دۄہ سودا کرو، سُہ چھُ بوموارِ دۄہ یِوان واپس۔ یُس بوموارِ دۄہ نوٚش کڑون، سُہ چھُ بٹوارِ دۄہ یِوان واپس۔ ہتو، یِم کتہِ چھِو تۄہہِ یِم رانٛٹسہٕ دٔلیٖل انِمٕژ؟ فلٲنۍ دۄہ گژھِ نہٕ کرُنُے سودا۔ دپان اگر بوموارِ دۄہ گاو کٕنہون، پرٛوٗٹھ چھُنہٕ نیران کِہیٖنۍ۔ یِمو آسان تٔمِس ووٚنمُت اَپُز، یہِ دِیی 4 کِلوٗ، سۄ دِوان اَکَے۔ اَہَن، واپس یی نہٕ، تَتھ کیٛاہ گژھِ؟ ژٕ وَن پوٚز، پَتہٕ ییٚلہِ سۄ واپس یی، بہٕ چھُس ییٚتہِ۔ یِم دَپان تٔمِس، دَپان چھِ، أمِس چھِ نٔیِم رٮ۪تھ۔ کٔژِم رٮ۪تھ؟ نٔیِم رٮ۪تھ۔ تٔمِس آسان شیٚیِمٕے۔ اَہَن حظ، ییٚلہِ شیٚیِمٕے رٮ۪تھ ووٚن، سۄ کَتہِ پرٛژھِ بَٹوارِ دۄہ؟ سۄ یی بوموارِ دۄہ واپس۔ کِہیٖنۍ آو نہٕ سَمٕجھ۔ ییٚلہِ پوٚز وَنو، پٔزِس پٮ۪ٹھ یی نہٕ واپس۔ ییٚلہِ اَپُز ووٚن، تَتھ پٮ۪ٹھ یی۔ اَپزِس پٮ۪ٹھٕے اگر خانٛدر تہِ کَرو، وٕچھِو، کٲنٛسہِ لٔڑکی چھُ یا کٲنٛسہِ لٔڑکَس اَکھ خانٛدر کوٚرمُت، یِمو تھوٚو، وٕچھ ما چھُو کَتھٕے کَران، یِمو تھوٚو کھٔٹِتھ۔ أمِس کر کوٚرُکھ؟ بوموارِ دۄہ۔ ترٛیٚن دۄہَن منٛز لٔج خانٛدارَس پَے، یی نہٕ یہِ بَٹوارِ دۄہ واپَس۔ اَہَن حظ، اَتھ کیٛاہ گژھِ؟ اَہَن، گۄڈَے ؤنۍ زیوس أمِس حظ چھُ یِتھ پٲٹھۍ اَکھ کٔرِتھ۔ یا خانٛدار خانٛدارنہِ لٔج پَے، ژَلہِ نہٕ سۄ گَرٕ بِچٲر، اَتھ کیٛاہ کَرِ؟ دَپٮ۪ن، مےٚ چھُ کوٚرمُت وۄر تہِ سۭتۍ۔ کٲشِر چھُو نہٕ تُہۍ کینٛہہ، مےٚ اوس انگریزی کَرُن اَصلی۔ اَدٕ یِیِو تُہۍ سَمٕجھ سارنٕے۔ یِم سٲری مسلہٕ چھِ دوستو کینٛہہ لۄکٕٹۍ کِتابہِ منٛز۔ اگر اکھ اکھ تُہُنٛد نی، 200 مسلہٕ کرِ سُہ حٲصِل۔ 200 مسلن ہُنٛد زانن وول چھُنہٕ لۄکٕٹ۔